بہٕ چھَس دِلہٕ سۭتۍ رِشتہٕ ژَٹُن یُس زَن سُہ چھُ زیادٕ سخت بَنسبَتہِ اگر اِنسان زبٲنۍ سۭتۍ رِشتہٕ ژَٹہِ. عملن چھِ زٕ قٕسم، اَکھ گٔے دِلٕچ عمل، بیٛاکھ گٔے زبٲنۍ ہِنٛز عمل. زبٲنۍ ہِنٛز عمل چھِ دِل چہِ عملہِ ہِنٛز دٔلیٖل تہٕ ثبوٗت، کیٛازِ دِل ہیٚکہِ نہٕ بیٛاکھ شیٖرِتھ کِہیٖنۍ. رِشتہٕ جوڑنُک گۄڈنیُک مرحلہٕ چھُ زیٚیہِ سۭتۍ جوڑُن، اور اَمیُک کمال تہٕ اَمیُک اَنٛد چھُ واتان ییٚمہِ ساتہٕ اِنسان دِلہٕ سۭتۍ تہِ آسہِ رِشتَس محبت کَران، قدٕر کَران. رِشتہٕ پھٕٹراونُک گۄڈنیُک مرحلہٕ چھُ قٲیِم گژھان ییٚلہِ اِنسان زیٚیہِ سۭتۍ پھٕٹرایہِ، اور اَمیُک اَنٛد تہٕ تمام تہٕ کمال چھُ واتان ییٚلہِ اِنسان پَتہٕ دِلہٕ سۭتۍ تہِ خۄدا نخواستہٕ کٲنٛسہِ سۭتۍ رِشتہٕ ژَٹہِ. لِہٰذا أسۍ وَنو یہِ کہِ یۄس یہِ دِلٕچ عمل چھِ، اَتھ چھُنہٕ اللہ تعالیٰ ہَس بغٲر کٕہٕنۍ وٕچھان. بندے خۄدا یِم زَن چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ، تِم چھِ کُس چیٖز وٕچھان؟ ظٲہری عمل، چاہے اَتھٕ سۭتۍ، چاہے زیٚیہِ سۭتۍ، چاہے تہِ. گوٚو ییٚلہِ اَکھ اِنسان رِشتہٕ جوڑِ، اگر یہِ رِشتہٕ جوڑِ، یہِ چھُ گژھان شروٗع جوڑُن زیٚیہِ سۭتۍ، اَتھٕ سۭتۍ. حُبُل قلبِ بِل یَد، دِلُک محبت چھُ گژھان ظٲہِر کَمہِ سۭتۍ؟ اَتھٕ سۭتۍ. اگر یہِ پَتہٕ یُتھُے یہِ وارٕ وارٕ اَتھٕ سۭتۍ جوڑِ رِشتہٕ، زیٚیہِ سۭتۍ جوڑِ رِشتہٕ، رِشتَس کَرِ قدٕر، زَنٛگو سۭتۍ جوڑِ رِشتہٕ، رِشتہٕ دارَس نِش گژھِ، یی گژھِ، ہدی دی، خبر اَتَر ہے، باقٕے چیٖز کَرِ، دِلُک محبت تہِ گژھٮ۪س حٲصِل. اور ہُمِس رِشتہٕ دارَس چھَنہٕ پَتہ أمِس دِلَس منٛز آز کَم محبت، پَگاہ گوٚژھ زیادٕ، کٲلۍکٮ۪تھ گوٚژھ زیادٕ، یِم ما چھِ تٔمِس پَتہ. یہِ چھِ بَندَس تہٕ أہٕنٛدِس رۄبَس مَسلہٕ. ییٚلہِ وۄنۍ اِنسان رِشتہٕ ژَٹہِ، اگر أمۍ اَتھٕ سۭتۍ رِشتہٕ ژوٚٹ، وارٕ وارٕ زیٚیہِ سۭتۍ تہِ ژھیٚنۍ پَتہٕ، اور وارٕ باقٕے اعضاء سۭتۍ پَتہٕ ژھیٚنۍ دِلہٕ سۭتۍ تہِ، دِلہٕ سۭتۍ رِشتہٕ ژھیٚننُک مَسلہٕ، سُہ چھُ زیادٕ سخت. اَلبتہ شروٗعات چھِ کَمہِ سۭتۍ گژھان؟ ظٲہِر اَرکانو سۭتۍ، ظٲہِر جِسمہٕ سۭتۍ. اِنسان گژھِ کوٗشِش کَرُن کہِ یہِ کینٛژاہ بَندے خۄدایَن ظٲہِر گژھِ، اللہ تعالیٰ سٕنٛدٮ۪ن بَندَن برونٛٹھ کَنۍ ظٲہِر گژھِ، تِتہِ روزِ بہتر، اور یہِ تِمَن نِش پوٗشیٖد تہٕ رُبُل عالمیٖنَس نِش عیاں آسہِ، تِتہِ گژھِ روزُن پوٗشیٖد. دِلٕچ عمل تہِ گژھِ صحیح گژھِ روزٕنۍ، دِلٕچ عمل تہِ گژھِ صحیح روزٕنۍ، اور ظٲہِر آزان تہٕ اَرکانَن ہِنٛز عمل تہِ گژھِ صحیح روزٕنۍ. یہِ چھِ آز روے بشریت، اگر کٲنٛسہِ تکلیٖف آسہِ واتنومُت، سُہ چھُ کُنہِ ساتہٕ ہٮ۪کان یاد پٮ۪تھ. یہِ چھِ بشر، اکھ اِنسان ہٮ۪کو نہٕ پابنٛد کٔرِتھ، تٔمِس ہٮ۪کو نہٕ ؤنِتھ ژےٚ کیازِ روٗدٕے ہمیشہٕ یاد. البتہ وٕچھُن چھُ یہِ کہِ اَمہِ یاد پٮ۪نہٕ سۭتۍ اَمہِ سۭتۍ کیٛاہ اَثر پیٚیہِ، اَمیُک آوُٹ پُٹ کیٛاہ آسہِ. وٕچھ حظ، وحشی بِن حرب اوس صحابی رضی اللہ تعالیٰ عنہ، تۄہہِ چھو یہِ سارنٕے پَتہ میٛانہِ کھۄتہٕ اَصٕل پٲٹھۍ، کیٛازِ تۄہہِ چھو الحمدُاللہ اِمام صٲب تہِ ییٚتہِ زانَن وول تہٕ خطیٖب صٲب تہِ واریاہ زیادٕ مشہوٗر خطیٖب. تٔمۍ آسوٕ تۄہہِ وحشی بِن حربہٕ سُنٛد واقعہ ہَتہِ پھِرِ ووٚنمُت. تٔمۍ اوٚن ایٖمان، مگر تٔمۍ اوس نبی صلی اللہ علیہ وسلمن زبردست تکلیٖف واتنومُت. چیچہِ باب حضرت حمزہ رضی اللہ تعالیٰ عنہ شہیٖد کوٚرمُت، پَتہٕ چھِ تَتھ مُتعلق واریاہ واقعات کیٛاہ اوسُن کوٚرمُت. تٔمِس فرمو پیغمبر صٲبو، چون ایٖمان چھُ مےٚ چشمَن پٮ۪ٹھ تسلیٖم، مگر پٔتۍ کِنۍ ٲسۍ بیٚہوان، اگر ژٕ برونٛٹھ کَنۍ یِکھ مے پِتٕر یاد. گوٚو بحثیتِ بشر ہٮ۪کو نہٕ أسۍ اَکھ اِنسان مجبوٗر کٔرِتھ کہِ نہ ژےٚ گژھی نہٕ یادٕے زانٛہہ پیوٚن، ما ہٮ۪کون کٔرِتھ مجبوٗر. کُنہِ ساتہٕ ہیٚکہِ کٲنٛسہِ تکلیٖف وٲتِتھ، واتنو رِشتہٕ دارَن تکلیٖف، یہِ گژھِ مٔشراوُن. پَتہٕ اگر بیٚیہِ تہِ یاد پیوٚو، أسۍ وَنو نہ أمِس ژےٚ چھُے گۄناہ، ژےٚ کیٛازِ پیوٚوُے یہِ بیٚیہِ یاد، مگر أسۍ وَنو أمِس اَمہِ یاد پٮ۪نہٕ سۭتۍ ما کَر ژٕ أمِس پٮ۪ٹھ کانٛہہ بُرٕ اَثر، اَمیُک گوٚژھ نہٕ اَثر پیوٚن پَگاہ عملی زِندگی منٛز کِہیٖنۍ. مِثال کیٛاہ اَثر؟ وٕچھ حظ، اَکھ اِنسان چھُ رِشتہٕ دارَس، أمِس چھُ رِشتہٕ دار محتاج، غریٖب یا کانٛہہ چھُ، أمِس پٮ۪ٹھ خرٕچ کَران، یہِ چھُ أمِس کانٛہہ خٲر واتناوان، أتھۍ منٛز واتنو أمِس أمۍ رِشتہٕ دارَن آزار تہٕ تکلیٖف، وۄنۍ ما کَرِہو خرٕچ، رُکہِ نہ وۄنۍ. وۄنۍ گوٚو أمِس صلح ریٚتۍ دۄیہِ ریٚتۍ یا کینٛہہ، یا أمۍ رِشتہٕ دارَن ہِنٛز معٲفی، یا ییٚمہِ ہیوٚو یورٕ بَجَر، أمۍ دوٚپ اگر أمۍ کانٛہہ نۄقصان تہِ واتنو، بہٕ کَرٕ توتہِ أمِس سۭتۍ یورٕ رٕژَر، اور تی گژھِ کَرُن تہِ اِنسان. تَمہِ پَتہٕ ییٚلہِ أمِس پیٚیہِ بی ریٚتۍ یاد، ژھوٚرُے یاد پیوٚن چھُنہٕ گۄناہ، مگر وۄنۍ دَپہِ نہ وۄنۍ پیوٚو مےٚ بیٚیہِ یاد، لِہٰذا اگر یہِ وۄنۍ بٮ۪مار تہِ چھُ، وۄنۍ گژھس نہٕ بہٕ خبرِ کینٛہہ، یہِ گوٚو اَثر. اگر أمۍ یہِ کوٚر، یہِ چھُنہٕ وۄنۍ مُنٲسِب کینٛہہ، یہِ چھُنہٕ وۄنۍ ٹھیٖک. ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ اوس خرٕچ کَران کینٛژَن غریٖب صحابہٕ کِرامَن پٮ۪ٹھ، تِم ٲسۍ نہٕ تٔمِس رِشتہٕ دار کینٛہہ، مگر غریٖب صحابہٕ کِرام ٲسۍ. یہِ اوس یِمن سوزان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ راشن گرٕ یا کانٛہہ چیٖز ہدیہ، خرٕچ اوس کَران. کایناتَس منٛز گوٚو تیُتھ واقعہ پیش، اللہ تعالیٰ سٕنٛز چھِ عظمت اَتھ اَندَر، نَتہٕ پھٹہِ ہا تَمہِ سۭتۍ آسمان، اور نَتہٕ پھٹہِ ہا تَمہِ سۭتۍ زٔمیٖن. بہٕ چھُس لرزَن تۄہہِ برونٛٹھ کَنۍ وَننَس، کایناتَس منٛز گوٚو تیُتھ واقعہ حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہَس سۭتۍ. تۄہہِ آسوٕ یہِ منٛزٕ بوٗزمُت،
مےٚ ووٚنمو تۄہہِ ایٖماندٲری مٔشیٖد منٛز چھُس بِہِتھ، مےٚ چھِ تھر تھر وۄتھان، بہٕ وَنہ تہِ واقعی اِفُک چھِ تَتھ وَنان. حضرت عایشہ رضی اللہ تعالیٰ عنہا ٲس دۄختری مُبارک ابوٗ بکری صدیٖقس رضی اللہ تعالیٰ عنہ. کۭژاہ آیتہٕ ہیٚتھ سوٗز اللہ تعالیٰ ہن عرشہِ مجیٖد پٮ۪ٹھ جبریٖل امیٖن، یِمن آیتن منٛز یہِ کریکٹر سیٹفکیٹ ٲس حضرت عایشہ صدیٖقس. یِژھِ عظیٖم ترین پیغمبر صٲبنہِ گرٕ واجنہِ تہٕ پننہِ ماجہِ مُتعلق کانٛہہ کتھ کرنس چھُس بہٕ لرزان. بے ادبی گٔژھ نہٕ گژھٕنۍ، ہیوٚر بۄن گوٚژھ نہٕ زبٲنۍ گژھُن، ہلاک گوٚژھُس نہٕ گژھُن. حضرت عایشہ صدیٖقس مُتعلق گٔے کتھ، یہِ چھو تۄہہِ پَیی. تۄہہِ مےٚ دوٚپ تۄہہِ چھُو ییٚتٮ۪ن الحمدُاللہ خطیٖب، تٔمۍ آسوٕ تۄہہِ سورُے ووٚنمُت. ابوٗ بکری صدیٖق سٕنٛدِس دِلہِ مُبارکس پٮ۪ٹھ کیاہ گژھِ گُزرُن تل حظ ؤنِو. اور اتھ کتھِ منٛز چھِ مُلوِث تِم تہِ یِمن پٮ۪ٹھ حضرت ابوٗ بکری صدیٖق سُنٛد سالہٕ سال پٮ۪ٹھ احسان اوس، یِمو تہِ چھِ یہِ کتھ کٔر. وۄنۍ سوزیا صُبحن ابوٗ بکری صدیٖق یِمن راشن ٹھیلہٕ گرٕ تہِ حظ، یا کانٛہہ چیٖز سوزِ کیٛاہ؟ تُہۍ ؤنِو یا نہ، تُہۍ ما چھِو جُمعہَس منٛز، تُہۍ ہیٚکِو کَتھ کٔرِتھ، ما سوزِ. ابوٗ بکری صدیٖقس گُزریو، اَسہِ چھِ وَنان بِجلی گِرٕنۍ زبردست. اللہ تعالیٰ ہَس چھِ پَتہ، رُب العالمیٖن چھُ علیٖم بِذاتِ صدوٗر. ابوٗ بکری صدیٖقس گوٚو یہِ بارِ گِران، یہِ رُکایہِ یِمن وۄنۍ یہِ کیٛاہ سا یہِ یِمن سۭتۍ احسان اوس. اللہ تعالیٰ ہن کٔر آیت نٲزِل، الا تُحِبُّ أن یغفر اللہ لکم، اے ابوٗ بکری صدیٖق تُہۍ ٲسِو اوٚتام یِمن غریٖبن محتاجن مدد کران، آز ووتو تۄہہِ یِہنٛدِ سۭتۍ تکلیٖف، کیاہ ژٕ چھُکھ نہ پسنٛد کران رۄب گژھی ژےٚ مغفرت کرُن؟ ییٚلہِ ابوٗ بکری صدیٖقن یہِ آیت بوٗز، امی ساتہٕ سوٗزُن یِمن کھٮ۪ن خرٕچ، دوٚپنس اے میانہِ رُب العالمیٖن، پٔزۍ پٲٹھۍ چھُس بہٕ پسنٛد کران ژٕ گژھکھ مےٚ مغفرت کرُن. یِمو یہِ کوٚر تہٕ تہِ کوٚر. اگر کُنہِ ساتہٕ آسہِ کٲنٛسہِ تکلیٖف واتنومُت، آزار واتنومُت، پَتہٕ آسہِ اِنسان تٔمِس سۭتۍ رٕژر کران، أمِس چھُنہٕ سونٛچُن أمۍ واتنو مےٚ تکلیٖف، پَتہٕ پیٚیہِ أمِس یاد دَپہِ وۄنۍ سوزَس نہٕ کِہیٖنۍ، نہ، یہِ دَپہِ بہٕ چھُس رُب العالمیٖن سٕنٛدِس مغفرتَس محتاج، بہٕ چھُس یہِ کران رُب العالمیٖن گوٚژھُم مغفرت کرُن. تَمہِ خٲطرٕ یاد پٮ۪نَس چھُنہٕ گۄنہ. وحشی بِن حربس فرمو پیغمبر صٲبو، مےٚ برونٛٹھ کٔہ بیٖزِ نہٕ، اگر حظ ژٕ یوٚتنَس بیٚہکھ، نبی رحمت صلی اللہ علیہ وسلمس پیٚیہِ سُہ زمانہٕ یاد، اَمہِ سۭتۍ گژھِ مےٚ تکلیٖف. ایمان گوٚو چشمن پٮ۪ٹھ، اور جنتہٕ چھِ تٔمِس بشارت، جنتہٕ چھِ وحشی بِن حربس بشارت، جنتہٕ چھَس بشارت. لِہذا ییٚمہِ ساتہٕ أسۍ وٕچھو، أسۍ ہٮ۪کو نہٕ کانٛہہ مجبوٗر کٔرِتھ کٲنٛسہِ فرزن، مثلاً مول چھُ کانٛہہ، نیٚچی واتنووُس تکلیٖف، دُکھ دیُتنَس، مُمکِن چھُ أمِس مٲلِس ہیٚکہِ کُنہِ ساتہٕ یاد پٮ۪تھ، أسۍ ہٮ۪کو نہٕ مول مجبوٗر کٔرِتھ ژےٚ کیازِ پیوٚو یاد، یا نیٚچوٗ چھُ کُنہِ ساتہٕ، مٲلۍ کوٚرُس مطلب گرٛیز کٔرنَس یا کانٛہہ چیٖز کوٚرنَس، أسۍ ہٮ۪کو نہٕ نیٚچوٗ مجبوٗر کٔرِتھ ژےٚ کیازِ پیوٚو یاد، ہیٚکہِ أمِس کُنہِ ساتہٕ عذرِ بشر یاد پٮ۪تھ، مگر دَپوس اَمہِ یاد پٮ۪نہٕ سۭتۍ گوٚژھ نہٕ کانٛہہ بُرٕ اَثر وۄنۍ پیوٚن کِہیٖنۍ. یِنہٕ وۄنۍ یاد پٮ۪نہٕ سۭتۍ ژٕ أمِس سۭتۍ پَنُن رِشتہٕ بِگاڑکھ، پَنُن معاملہٕ بِگاڑکھ، تہِ کٔرۍ زِ نہٕ، کیٛازِ یِم ژےٚ معاملات چھِ تِم چھِ اَصلی کَتھ سۭتۍ، اللہ تعالیٰ سۭتۍ.